السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یتھ ویڈیو کلپہِ منٛز چھِ اَسہِ ذِکِر کرٕنۍ، یِم تہِ مسجدن منٛز، چاہے پروگرام آسن کُنہِ جایہِ نا، پتہٕ چھِ امہِ آیہِ لوڈ سپیکر تھاوان، بیٚکِس چھِ اِزا واتان، یہِ کُس دیٖن چھُ؟ دیٖن چھُ کران تُہی بدنام، ییٚمہِ سۭتۍ کٲنٛسہِ اِزا واتہِ۔ دیٖن چھُنہٕ ٹوٹل یہِ اجازت دِوان کینٛہہ، دیٖن اسلام چھُنہٕ ٹوٹل یہِ اجازت دِوان کہِ چانہِ سۭتۍ کیٛاہ واتہِ بیٚکِس تکلیف۔ لوڈ سپیکر چھِ امہِ آیہِ یِوان تھاونہٕ، بیٚکِس چھِ اِزا واتان، ہارٹس پٮ۪ٹھ چھِ اثر پٮ۪وان۔ توے کیٛازِ چھُ ہر کٲنٛسہِ دیٖن اسلام پرُن، ہر کانٛہہ تعلیٖم ضروٗری پرٕنۍ۔ ییٚلہِ أسۍ ساینسس کُن گژھان چھِ، یہِ کن پردٕ، یہِ چھُ برداشت تیُتُے ویلیوم کران، یوٗتاہ أمِس ضروٗرت چھِ۔ اگر أسۍ اتھ امہِ آیہِ تھاوو ویلیوم، کیونکہ یہِ ہیٚکہِ زرٕ ہٮ۪کان پٮ۪تھ، کنٕکۍ پردٕ ہٮ۪کان پھٔٹِتھ۔ اور وٕچھِ دِل، دِلس تہِ چھِ تِژھٕے آواز، گھبراہٹ گژھِ نہٕ گژھٕنۍ کینٛہہ۔ آز چھِ امہِ آیہِ مسجدن منٛز لوڈ سپیکر تھاوان، ہارٹ چھِ اڑٮ۪ن بیٚہوان، دِلٕکۍ وال بیٖٹھۍ۔ یِمن وال بیٖٹھۍ، تِمو چھِ گُزٲرِش تہِ کٔرمٕژ واریاہ لٹہِ، متہٕ تھٲیتو امہِ آیہِ لوڈ سپیکر کینٛہہ۔ وٕنکیٚنس چھِ تٔمِس پونٛسہٕ لگان، وٕنکیٚنس چھِ رۄپیہِ لگان، انہِ کتہِ سۄ رۄپیہِ؟ خود غرض پانس لطف تُلنہٕ باپتھ بیٚکِس نۄقصان کران، یہِ کُس دیٖن چھُ؟ لوڈ سپیکر چھِ امہِ موٗجوٗب تھاوان، اکھ خاتوٗن چھِ تقریباً 1 کلومیٹر دوٗر ژلان امہِ وایسہِ موٗجوٗب، مگر ونان چھِ بیٛاکھ یہِ انسان، دِوان چھِ، ہے، ژےٚ چھِ کلماتو سۭتۍ تکلیف گژھان، ژےٚ چھِ بانگہِ سۭتۍ تکلیف گژھان، گژھِ نا؟ ژےٚ تھوٚوُتھ تمہِ آیہِ لوڈ سپیکر، ییٚمہِ ساتہٕ ہارٹس پٮ۪ٹھ چھِ اثر پٮ۪وان۔ ییٚمہِ ساتہٕ کلہٕ چھِ یہِ پھٹان، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ امہِ آیہِ چھِ ذِکِر گژھان، لوڈ سپیکرُک آواز، امہِ سۭتۍ چھِ ذِکرِ اذکار سۭتۍ چھِ دِل شیلان، دٮ۪ماغ چھُ سکوٗن چھِ میلان، مگر سُہ گژھِ تَمہِ آیہِ ذِکِر یِنۍ کرنہٕ، نہ کہِ لوڈ سپیکرس تَمہِ آیہِ، کٲنٛسہِ ہٕنٛز کتھ ہٮ۪کو نہٕ بوٗزِتھ کینٛہہ۔ امہِ آیہِ چھِ آسان لوڈ سپیکر، میسیج چھِ یِوان امہِ آیہِ، کمرٕ چھِ یِوان بنٛد کرنہٕ، تَمہِ پتہٕ چھِ لوڈ سپیکر آواز بران، پھم چھِ بران کنن منٛز، یہِ لوڈ سپیکر آواز گژھِ نہٕ امہِ آیہِ کینٛہہ۔ اکھ شخص اوس، ییٚمیُک وٕنکیٚنس دِلُک والٕے بیوٗٹھ۔ یہِ کُس دیٖن گوٚو؟ اور بیٚیہِ تھاوُکھ ژٕ تٔمۍ سٕے کُن لوڈ سپیکر۔ یہِ چھُنہٕ کُنہِ تہِ اسلامس منٛز جٲیز کینٛہہ۔ پننہِ مزٕ باپتھ کرکھ ژٕ بیٚکِس نۄقصان۔ یہِ کُس دیٖن چھُ؟ کٕہٕنۍ کُنہِ دیٖنس منٛز چھُنہٕ یہِ کینٛہہ۔ کُنہِ جایہِ چھُنہٕ کِتابہِ منٛز یہِ لیکھِتھ، ژٕ تھاو لوڈ سپیکر امہِ موٗجوٗب، بیٚکِس دِ ژٕ تکلیف۔ کٕہٕنۍ چھُنہٕ درود پرنس انکار کرِ، کٕہٕنۍ کرِ نہٕ بانگ پرنس انکار۔ پٔرِو درود اذکار، پٔرِو مایکن پٮ۪ٹھ، بانگ پٔرِو مایکہِ، کٕہٕنۍ چھُنہٕ انکار۔ مگر تمہِ آیہِ تھٲیِو لوڈ سپیکر، یُس نہٕ کٲنٛسہِ اِزا گژھِ تکلیف، یُس رۄپیہِ کرور لگہِ پتہٕ امہِ آوازِ سۭتۍ أمِس ہارٹس۔ ژٕ تھاوکھ امہِ آیہِ لوڈ سپیکر، کنٕکۍ پردے پھٹن۔ یہِ کُس اسلام چھُ؟ اتھ چیٖزس چھِ ممانعت کران اسلام۔ کُنہِ جایہِ چھُنہٕ یہِ لیکھِتھ کینٛہہ۔ وٕچھِو تُہۍ پننہِ مزٕ باپتھ کیٛاہ بیٚکِس تکلیف واتان، اتھ رٔٹِو روزِ محشرس منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ۔ توے فرمو نبی کائنات صلی اللہ علیہ وسلم، ییٚمہِ جایہِ جٲہِل آسن، امہِ نِش دوٗر ژٔلِو۔ امہِ نِش کیٛاہ؟ امہِ نِش ژٔلِو دوٗر۔ نبی کائنات صلی اللہ علیہ وسلم مکہ معظمس منٛز ییٚلہِ یہِ دعوت ٲس دِوان، یِم جٲہِل ٲسۍ نہٕ ٹوٹل مانان کینٛہہ، أمِس پیٚیہِ ہجرت کرٕنۍ مدینہ پاک۔ کیونکہ جاہلن نِش ژوٚل نبی کائنات صلی اللہ علیہ وسلم، ووٚن، نہ، یِم جاہلن نِش مہ بِہِو، کیونکہ یہِ چھُ سبق اَسہِ خٲطرٕ۔ کیونکہ جاہلن نِش مہ بِہِو کینٛہہ، کیونکہ جاہلن سۭتۍ واتہِ تُہنٛدِس عزتس ٹاس، تُہنٛدِس عزتس واتہِ نۄقصان، اگر جاہلن ہٕنٛدِ محفلن منٛز بِہِو۔ یہِ گٔے نا جاہلگی، ادٕ کیٛاہ گٔے؟ ییٚمہِ سٕنٛدِ سۭتۍ مایکہِ سۭتۍ نۄقصان واتہِ بیٚکِس۔ واریاہ کیسز چھِ تِم آمٕتۍ، یِمو سۭتۍ کٲنٛسہِ دِلس تکلیف واتان، دِلٕکۍ وال بیٖٹھۍ، زر پیٚیہِ اَڑٮ۪ن، یِم مایکہِ لوڈ سپیکر سۭتۍ۔ وۄنۍ چھِ وَنان، درود اذکار سۭتۍ تکلیف گژھان۔ سُہ کَتہِ گوٚو مُسلمان؟ سُہ چھُنہٕ ٹوٹل مُسلمان کِہیٖنۍ، ییٚمِس درود پرنہٕ سۭتۍ کیٛاہ تکلیف گژھِ، ییٚمِس بانگ پرنہٕ سۭتۍ تکلیف گژھِ، ییٚمِس مسجد لوڈ سپیکر درود اذکار یا کم تہِ کلمات یِن پرنہٕ سپیکرس پٮ۪ٹھ تکلیف گژھِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ مگر تکلیف چھِ امہِ سۭتۍ واتان، ییٚمہِ ساتہٕ لوڈ سپیکر ژےٚ امہِ آیہِ تھووُتھ۔ کٲنٛسہِ چھُ آسان ڈاکٹرن منع تھوٚومُت، یہِ مہ تھٲیِن شورس منٛز، ییٚلہِ ژٕ لوڈ سپیکر تھووُس، أمِس گوٚو تکلیف۔ یہِ کُس خود غرضگی گٔے، یہِ کُس خود غرض جماعت چھِ؟ أمۍ آیہِ تھا لاؤڈ سپیکر، بس، بیٚکِس گٔژھتن فنا۔ بیٚکہِ سٕنٛدِس گرس لٔگِن نار، پنُن دِل آباد کرنہٕ خٲطرٕ، پانس مزٕ تُلنہٕ خٲطرٕ بیٚکہِ سٕنٛدِس گرس فان کران، پیشنٹ بنان۔ اکہِ دۄہ چھِ اکھ خاتوٗن اکھ، أمۍ چھِ بٲنگِس ووٚنمُت، "محترم، ییٚمہِ ساتہٕ ژٕ بانگ پران ژٕ چھُکھ تھوڑا بہت بانگ اَمہِ آیہِ پران، انسان چھُ ووٚٹھ تُلان، بلکہِ بانگ کرنہٕ وِزِ گژھِ دیُن مایکہِ تھوڑا بہت ترٛےٚ لٹہِ صدا، کیونکہ مےٚ ہسا چھِ آذان دِنۍ۔ صدا یی دِنۍ، تَمہِ پتہٕ گژھِ بانگ پرٕنۍ۔ ییٚلہِ ژےٚ یورٕ کوٚر اللہ اکبر پوٚرُتھ، ژےٚ پوٚرُتھ اَمہِ آیہِ اللہ اکبر، بیٛاکھ چھُ تُلان، چھُ ووٚٹھ دِلس پٮ۪ٹھ، چھِ ہارٹ، یُس ہارٹ، یہِ چھُ کمزور گژھان۔" پانس مزٕ تُلنہٕ باپتھ چھُنہٕ بیٚکِس نۄقصان واتناوُن بار بار یِوان۔ وۄنۍ اگر تۄہہِ پننٮ۪ن علاقن منٛز اَمہِ آیہِ آسہِ لاؤڈ سپیکر، کیونکہ اتھ خٲطرٕ تہِ چھُ قانوٗن یہِ، یِمن گژھِ کیس، اگر اکھ ٹیپ ریکارڈر تہِ بڑِ تھایہِ کانٛہہ، پتہٕ گژھِ بیٚکِس ہمسایس کرٛیکھ، ہاں، رٲتۍ کِس تھایہِ بڑِ سپیکر، أمِس گژھِ تکلیف، برابر چھِ أمِس ہیٚکِو تُہۍ کیس کٔرِتھ۔ أمِس شخصس ہیٚکِو تُہۍ کیس کٔرِتھ، اتھ گامس ہیٚکِو، اتھ شہرس منٛز ہیٚکِو تُہۍ کیس کٔرِتھ، اتھ گامہٕ کِس گامس، کیازِ امہِ سۭتۍ چھِ واتان تکلیف، ہارٹ پیشنٹ چھِ انسان بنان۔ بہرحال، تہٕ میانیو عزیزو، میانیو رفیقو، امہِ آیہِ گژھِ نہٕ لاؤڈ سپیکر تھاوُن کینٛہہ، کیونکہ اتھ چھُ خدا تہٕ خداے سُنٛد رسول بیزار، اگر کٲنٛسہِ تکلیف دِیِو، کیونکہ واریاہن گٔے تہِ امہِ آیہِ ڈیمیج۔ تھٲیِو لاؤڈ سپیکر، کٕہٕنۍ ممانعت چھنہٕ، مگر تمہِ آیہِ تھٲیِو لاؤڈ سپیکر، بیٚکِس مہ دِیِو تکلیف کینٛہہ۔ بہرحال، وۄنۍ چھِو تُہۍ ونان، سٲنۍ بانگ گژھِ، سٲنۍ آواز گژھِ بیٚکِس علاقس منٛز واتٕنۍ، 3 کِلوٗ، 4 کِلوٗمیٖٹر دوٗر۔ ییٚلہِ تِمن تور چھنہٕ ضروٗرت واتناوٕچ آواز کینٛہہ، پننُے علاقہٕ بوزن، پننُے گام بوزن، پننُے شہر بوزن یہِ آواز۔ یِژٕے چھِ، اصل پٲٹھۍ تھٲیِو سۄ آواز، ییٚمہِ سۭتۍ بیٚکِس تکلیف گژھِ، بلکہِ قرآن گژھِ تمہِ آیہِ پرُن، ییٚمہِ ساتہٕ بیٚکِس محبت گژھِ قرآنس کُن، بلکہِ پٔرِو تمہِ آیہِ قرآن، ییٚمِس نفرت گژھِ، تمہِ آیہِ پٔرِو بانگ، ییٚمہِ آیہِ بیٛاکھ مٲیِل گژھِ نماز گژھنہٕ باپتھ، نہ کہِ تمہِ آیہِ پٔرِو بانگ، تنگ یی امہِ بانگہِ سۭتۍ۔ تمہِ آیہِ پٔرِو درود و اذکار مایکہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ مٲیِل گژھِ، خۄش گژھِ انسان درود و اذکار بوٗزِتھ اور سیوٚد گژھِ مسجد کُن روان۔ مگر تمہِ آیہِ متہٕ پٔرۍتو درود و اذکار، ییٚمہِ سۭتۍ انسانس نۄقصان واتہِ، ہارٹس پٮ۪ٹھ اثر پیٚیہِ۔ بہرحال، یتھ ویڈیو کلپہِ منٛز اوس مےٚ یہِ زیُن دیُن، تہٕ نٔیِس ویڈیوس تہِ کٔرِو انتظار۔ السلام علیکم۔